الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وسلم تسليما كثيرا. أما بعد، قال الله تبارك وتعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. قال تعالى: قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم. وقال رسول الله صلى الله عليه وسلم: ذاق طعم الإيمان من رضي بالله ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا، أو كما قال رسول الله صلى الله عليه وسلم. صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. حضرات سامعین، قرآنِ پاکٕکۍ زٕ آیتِ کریمہ اور امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ہُنٛد اکھ مبارک ارشاد پوٚر مےٚ۔ چونکہ مفتی صٲب، مفتی فاروق صٲب فرمو، کینٛژو نوجوانو چھُ اسوۂ رسول اکرم صلی اللہ علیہ وسلم مطالعہ کرنہٕ پتہٕ گوٚو پانہٕ ؤنۍ مسابقہٕ، یتھ منٛز غالباً گۄڈٕنِچ پوزیشن والٮ۪ن کینٛہہ انعام تہِ ما آسہِ دیُن۔ اس لیے پٔر مےٚ آیت تہِ سُے، یتھ منٛز اللہ تعالیٰ فرماوان، لقد کان لکم فی رسول اللہ اسوۃ حسنہ، کہ تۄہہِ خٲطرٕ چھُ پیغمبر کریم صلی اللہ علیہ وسلمن درمیان اسوۂ حسنہ، بہترین نمونہٕ۔ اور وۄنۍ ٲسۍ أسۍ نعتِ پاک بوزان، یتھ منٛز گۄڈٕنیُک مصرٕ اوس، میرے نبی سے میرا رشتہ کل بھی تھا اور آج بھی ہے۔ اللہ تعالیٰ تھٲیِن یہِ رشتہٕ قٲیِم، اللہ تعالیٰ پوشنٲیِن یہِ رشتہٕ، أتھۍ رشتس پٮ۪ٹھ تھٲیِن زِندٕ، أتھۍ رشتس پٮ۪ٹھ کٔرِن اللہ تعالیٰ موت عطا، اور أتھۍ رشتس پٮ۪ٹھ کٔرِن اللہ تعالیٰ سون حشر۔ رشتہٕ چھِ دُنیاہس منٛز واریاہ آسان۔ مٲلِس ماجہِ سۭتۍ چھُ رشتہٕ، اولادن سۭتۍ رشتہٕ، بٲے بارنٮ۪ن پانہٕ ؤنۍ رشتہٕ، مامن سۭتۍ رشتہٕ، ماسن سۭتۍ رشتہٕ، پۄپھن سۭتۍ رشتہٕ، مختلف رشتہٕ چھِ آسان۔ اور أکِس مُسلمانس پزِ پرٛٮ۪تھ رشتُک کیٛاہ تھاوُن؟ خیال تھاوُن۔ شریعتس منٛز چھُ رشتُک لحاظ تھاونُک سٮ۪ٹھاہ زیادٕ تاکید آمٕژ، بلکہ حدیث پاکُک خلاصہٕ چھُ، یُس یتھ دُنیاہس منٛز رشتُک خیال تھایہِ، رشتن پانہٕ ؤنۍ جوڑِ، اللہ تعالیٰ جوڑِ تس پگاہ پننِس رحمتس سۭتۍ۔ اور یُس رشتن پامال کرِ، رشتُک خیال تھایہِ نہٕ کینٛہہ، اللہ تعالیٰ کرِ تس پننہِ رحمت نِش دوٗر۔ حدیث پاکس منٛز چھُ، ییٚلہِ اللہ تعالیٰ ہن رشتہ تہٕ ناتہ پٲدٕ کوٚر، أمۍ کوٚر خۄداے سٕنٛدِس بارگاہس منٛز فریاد کہِ پروردگار، بہٕ چھُس چون پناہ منٛگان امہِ کتھِ نِش کہِ بہٕ یِمہٕ پامال کرنہٕ، بہٕ یِمہٕ ژٹنہٕ۔ اللہ تعالیٰ ہن فرمووُس کہِ یُس ژےٚ ژٔٹۍ جوڑی، سُہ جوڑن بہٕ پانس سۭتۍ، اور یُس ژےٚ ژٔٹی، سُہ ژٹن بہٕ پانس نِش۔ توے چھُ اکھ حدیث پاک، میدانِ محشرس منٛز رشتہٕ تہٕ امانت، یِمن یی شکل دِنہٕ۔ اور پُلِ صراطس دۄیو سایڈو روزن یِم کھڑا۔ ییٚمۍ رشتُک لحاظ آسہِ کوٚرمُت اور امانت دٲری ہُنٛد لحاظ آسہِ تھوٚومُت، یہِ امانت دٲری اور یہِ رشتُک خیال تھاوُن لگٮ۪س بکار۔ اور خدا نخواستہ خیانت آسن کٔرمٕژ، اللہ تعالیٰ بچٲیِن خیانت نِش۔ رشتہٕ آسن ژوٚٹمُت، رشتُک لحاظ آسن نہٕ کوٚرمُت، یہِ بنہِ أمِس خٲطرٕ پگاہ تَمہِ دۄہ مُصیبت۔ توے چھُ قرآنِ پاک فرماوان، "والذین یصلون ما امر اللہ بہ ان یوصل۔" ایمان والٮ۪ن ہٕنٛز خوٗبی کہِ یِمن جوڑنُک اللہ تعالیٰ ہن حُکم چھُ دیُتمُت، تِمن کیٛاہ چھُ کران؟ جوڑان۔ توے فرمو ٹٲٹھۍ پیغمبر علیہ السلام ارشاد، "صل من قطعک"، اگر تُہُنٛد رشتہٕ دار کانٛہہ تۄہہِ سۭتۍ قطع رحمی کرِ، تۄہہِ یُس تس سۭتۍ رشتہٕ چھُ، سُہ چھُنہٕ امہِ رشتُک خیال تھاوان کینٛہہ۔ امہِ کِس جوابس کیٛاہ پزِ اسہِ یورٕ کرُن؟ فرمان، "صل من قطعک"، یُس ژےٚ سۭتۍ قطع رحمی کرِ، ژٕ کر تس سۭتۍ صلہ رحمی۔ "واعف عمن ظلمک"، اور یُس ژےٚ سۭتۍ ظُلم کرِ، ژٕ کرُس درگُزر۔ تہٕ بہرحال، مختلف رشتہٕ چھِ اور رشتن ہُنٛد خیال پزِ تھاوُن۔ اور یتھ دُنیاہس منٛز چھُ رشتو منٛز بوٚڑ بار رشتہٕ اولادس آسان پننِس مٲلِس ماجہِ سۭتۍ۔ یہِ چھُ یوٗتاہ عظیٖم رشتہٕ، یوٗتاہ بوٚڑ رشتہٕ کہِ خۄدا صٲبن ییٚتہِ پننہِ بندگی ہُنٛد حُکم دیُت۔ "وقضى ربك ألا تعبدوا إلا إياه"، کہِ چٲنۍ رۄبن دیُت حُکم کہِ بندگی ٲسۍزیو صرف کس کران؟ تٔسۍ پروردگارس۔ "وبالوالدين إحسانا"، اور بیٚیہِ دیُتُن حُکم مٲلِس ماجہِ سۭتۍ ٲسۍزیو رُت سلوٗک کران۔ مٲلِس ماجہِ ہُنٛد کوتاہ چھُ حق؟ رۄبس نزدیٖک ساروی منٛز بوٚڑ جُرم، بلکہِ ناقابلِ معٲفی جُرم، سُہ چھُ شرک۔ ناقابلِ معافی ہُنٛد مطلب کیٛاہ گوٚو؟ خدا نخواستہٕ کانٛہہ شرکس اندر مبتلا اوس، امہِ پتہٕ ییٚمہِ دُنیا منٛز توبہٕ کرنہٕ ورٲیی درٛاو۔ اللہ تعالیٰ بچٲیِن شرکہٕ نِش اور پوٚز توبہٕ کٔرِن پرٛٮ۪تھ کُنہِ قٕسمٕکۍ گۄناہ نِش اَسہِ نصیٖب۔ شرکس منٛز اوس مبتلا، اللہ تعالیٰ بچٲیِن، دُنیا منٛز درٛاو توبہٕ ورٲیی۔ اللہ تعالیٰ فرماوان، "إن الله لا يغفر أن يشرك به"۔ اللہ تعالیٰ سۭتۍ یی شریٖک ٹھہراونہٕ کانٛہہ، خۄدا کرِ نہٕ یہِ معاف کینٛہہ۔ مطلب کیٛاہ چھُ؟ کہِ شرک اوس کران اور توبہٕ تہِ کوٚرُن نہٕ۔ ہاں، اگر خدا نخواستہٕ کانٛہہ کفر شرکس اندر مبتلا اوس اور صدقہٕ دِل سان توبہٕ کوٚرُن، تتھ چھُ خۄدا صٲب فرمان، "إن الله يغفر الذنوب جميعا"۔ ییٚتہِ چھُ مُراد شرک اوس کران اور توبہٕ ورٲیی موٗد، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن۔ دَپان اللہ تعالیٰ فرمان، أمِس کرِ نہٕ مغفرت، "ويغفر ما دون ذلك لمن يشاء"۔ شرک ورٲے یُس کانٛہہ گۄناہ چھُ، اللہ تعالیٰ ہس یَس خۄش گژھِ تس کرِ۔ یعنی اگر خدا نخواستہ کانٛہہ بیٚیہِ کانٛہہ گۄناہ اوس کران اور اللہ تعالیٰ بچٲیِن توبہٕ کوٚرُن نہٕ کینٛہہ، تَمہِ پتہٕ تہِ ہیٚکہِ اللہ تعالیٰ معاف کٔرِتھ، سزا تہِ ہیٚکہِ دِتھ، معاف تہِ ہیٚکہِ کٔرِتھ۔ لیکن اگر شرک اوس کران اور توبہٕ ورٲیی گوٚو، خۄدا صٲبن کوٚر اعلان، أمِس نہٕ معاف۔ ویسے ایمان وٲلِس بندس پزِ نہٕ توبہٕ ورٲے روزُن کینٛہہ۔ لۄکٹہِ کھۄتہٕ لۄکٕٹ کانٛہہ تہِ کوتٲہی گٔے، فوراً کوٚر پننِس رۄبس برونٛٹھ کنہِ توبہٕ۔ اور توبہٕ کِس بارس منٛز پرِ ایمان وٲلِس بندس اول پزِ کوٗشِش کرٕنۍ، گُناہ گژھِ نہٕ گژھُن کینٛہہ۔ لیکن بندٕ چھُ بشر، ہٮ۪کان چھُ کُنہِ ساتہٕ سہو خطا غلطی، یُتھُے غلطی گٔے فوراً کوٚر توبہٕ۔ یُس غلطی پتہٕ فوراً توبہٕ چھُ کران، خۄدا صٲبُن وعدٕ چھُ، أمۍ سُنٛد توبہٕ کرِ۔ قرآنِ پاکس منٛز چھُ، "انما التوبۃ علی اللہ"، خۄدایہِ سٕنٛدِ ذِمہٕ چھُ توبہٕ قبوٗل کرُن۔ کس خٲطرٕ؟ "للذین یعملون السوء بجہالۃ"، یِمو نادٲنی سببہٕ گُناہ کوٚر، "ثم یتوبون من قریب"، پتہٕ چھُ فوراً کیٛاہ کران؟ توبہٕ۔ "فاولئک یتوب اللہ علیہم"۔ یِمے گٔے تِم لوٗکھ یِمن پٮ۪ٹھ اللہ تعالیٰ توجہ فرماوان، یِہُنٛد توبہٕ کیٛاہ کران؟ اللہ تعالیٰ کٔرِنۍ سون توبہٕ تہِ قبوٗل۔ اَمہِ پتہٕ فرماوان، "ولیست التوبۃ"، چھُنہٕ توبہٕ کس خٲطرٕ؟ "للذین یعملون السیئات"، یِم گُنہن پٮ۪ٹھ گُناہ، گُنہن پٮ۪ٹھ گُناہ، گُنہن پٮ۪ٹھ گُناہ کران روزِ۔ آز کر توبہٕ، پگاہ کر توبہٕ، نَیہِ ؤری کر، نَیہِ ہفتہٕ کر، نَیہِ رٮ۪تہٕ کر، وغیرہ وغیرہ، ٹالان، ٹالان، ٹالان۔ "حتی اذا حضر احدہم الموت"، ییٖتِس کالس یِمو منٛز کٲنٛسہِ موت آو، یعنی وُنہِ موٗد نہٕ کینٛہہ، البتہ أمِس آو حضرت عزرائیل علیہ السلام ملک الموت اَتھِ۔ أمِس آے فرشتہٕ اَتھِ۔ أمِس پٮ۪ٹھ گوٚو عالمِ آخرت منکشف۔ أمِس باسیٛو وۄنۍ نا چھَنہٕ بچنٕچ باتھا کینٛہہ۔ "قال انی تبت الآن"۔ وۄنۍ دوٚپُن، بس مےٚ کوٚر وۄنۍ توبہٕ۔ خۄدا صٲب دَپان، نہ، وۄنۍ نہٕ۔ آ۔ اور یہِ حالت کس کر یی، کانٛہہ پتہ چھُنہٕ۔ ہے ہے۔ توے چھُ امام الانبیاء حضرت محمد عربی علیہ السلام ارشاد فرمان کہ دۄہ کِس گُناہ گارس پزِ نہٕ توبہٕ خٲطرٕ راتُک انتظار کرُن کینٛہہ۔ خۄدا نخواستہ دۄہلہِ گٔے غلطی، بنٛد چھُ بشر۔ وۄنۍ چھُ سونٛچان، بہٕ وۄتھے وۄنۍ 3 بجہِ، تہجد وِزِ چھُ خۄدا صٲب پننہِ شانہٕ مُطابق آسمانِ دُنیاہس پٮ۪ٹھ نزول فرماوان اور خۄداے سٕنٛدِ طرفہٕ چھُ یہِ ندا آسان، چھا کانٛہہ گُنہن معٲفی منٛگن وول، بہٕ کرس معاف، چھا کانٛہہ توبہٕ کرن وول، بہٕ کرس توبہٕ۔ اس لیے کرے بہٕ رٲژ ہٕنٛدِس ٲخری حصس منٛز توبہٕ۔ امام الانبیاء حضرت محمد عربی علیہ السلام فرمان، دۄہ کِس گُناہ گارس پزِ نہٕ توبہٕ خٲطرٕ راتُک انتظار کرُن۔ کیٛاہ پتہ راتس تام زِندٕ روزیا تہِ کِنہٕ، فوراً کوٚر توبہٕ۔ پتہٕ اگر تمہِ ساتہٕ وۄتھُن نصیٖب گوٚو، بیٚیہِ مٔنٛج معٲفی، بیٚیہِ مٔنٛج معٲفی۔ یِتھے کٔنۍ رات کِس گُناہ گارس توبہٕ خٲطرٕ دۄہُک انتظار کرُن۔ راتلہِ گٔے غلطی، پتہٕ سوٗنٛچُن، مےٚ چھُ فلان بُزرگس نِش گژھُن، مےٚ چھُ پگاہ عمرس گژھنُے، بہٕ کرٕ تتہِ توبہٕ۔ دپان، نہ، کیٛاہ پتہ دۄہ نصیٖب گژھِ ہا تہِ کِنہٕ نہ۔ یہِ آیہِ ضمنن کتھ۔ تہٕ بہٕ اوسُس عرض کران، رۄب سٕنٛدِس بارگاہس منٛز چھُ ناقابلِ معافی جُرم شرک۔ ناقابلِ معافی یُک مطلب کیٛاہ ووٚن مےٚ؟ اگر جُرمس اندر، شرکس اندر مبتلا اوس اور توبہٕ ورٲیی گوٚو دُنیا منٛز، أمِس کرِ نہٕ اللہ تعالیٰ معاف کینٛہہ۔ لیکن مٲلِس ماجہِ ہُنٛد کوتاہ چھُ حق؟ اللہ تعالیٰ فرمو، "وَإِن جَاهَدَاكَ"، اگر یہِ مول موج ژےٚ مجبوٗر کٔری، "عَلَىٰ أَن تُشْرِكَ بِي مَا لَيْسَ لَكَ بِهِ عِلْمٌ"، مےٚ سۭتۍ شریٖک ٹھہراونس پٮ۪ٹھ، "فَلَا تُطِعْهُمَا"، یِہٕنٛز کتھ مٲنۍ زِ نہٕ اتہِ کینٛہہ۔ تِکیٛازِ ضٲبطہٕ چھُ، "لا طاعة لمخلوق فی معصیة الخالق"۔ ییٚتہِ رۄب سٕنٛز نافرمٲنی آسہِ گژھان، تتہِ چھُنہٕ کٲنٛسہِ اِنسان سُنٛد، کٲنٛسہِ مخلوٗقُک مانُن جٲیِز کینٛہہ۔ "فلا تطعہما"۔ لیکن امہِ باوجوٗد کہِ اکھ چھُ چون مول موج پانہٕ مُشرِک، بیٚیہِ چھِ ژےٚ تہِ مجبوٗر کران، ژٕ تہِ کر شرک۔ یہِ کٔرۍ زِ نہٕ کینٛہہ، مگر امہِ باوجوٗد یِہنٛدِ مول موج آسنُک تھٲیزِ توتہِ خیال، امہِ رِشتُک تھٲیزِ توتہِ خیال۔ کیٛاہ خیال تھاوکھ؟ "وصاحبہما فی الدنیا معروفا"، دُنیاہس منٛز کر توتہِ یِمن سۭتۍ ژٕ حسنِ سلوک۔ اللہ تعالیٰ مٲلِس ماجہِ رِشتُک ییٖژاہ تاکیٖد کران، مگر یہِ مول موج بعض مرتبہ کوتاہ ظٲلِم۔ یہِ چھُنہٕ پننِس اولادس یہِ تاکیٖد کران کہِ ژےٚ یُس پننِس رۄبس سۭتۍ رِشتہٕ چھُے، اَمیُک تھٲیزِ خیال۔ بچہٕ چھُ کُنہِ سکوٗلُک، کُنہِ کالجُک طالبہِ علم، کُنہِ ٹیوٗشن سینٹرس منٛز پران۔ مول موج چھُ أمِس تاکیٖد کران، چھُکھ فلاں سکوٗلُک طٲلبہِ علم، پوٗرٕ ضٲبطن ہٕنٛز کٔرۍزِ پابندی، وقتٕچ کٔرۍزِ پابندی۔ ٹیوٗشن چھُ گژھان، تَمہِ کہِ وقتٕچ کٔرۍزِ پابندی، تِکیٛازِ چھُکھ تَتیُک سٹوٗڈنٹ۔ لیکن سُہ خۄداے سُنٛد بندٕ، اَمیُک تھٲیزِ لحاظ۔ عام مول موج چھُنہٕ یہِ اولادس ونان، حالانکہ مٲلِس ماجہِ ہٕنٛز ذمہ دٲری چھِ، گرِکٮ۪ن زِٹھٮ۪ن ہٕنٛز ذمہ دٲری چھِ لۄکچارٕ پٮ۪ٹھے بناوان پننٮ۪ن یِمن معصوٗم بچن تیُتھ مزاج کہِ أمِس گژھِ یہِ باسُن، میون سورُے کینٛہہ چھُ میون رۄب۔ اگر نہٕ رۄب مول موج دِیہِ، مول موج کتہِ آسہِ؟ اَسہِ نِش یہِ کینٛژھا چھُ، چھُ سورُے دین کس سٕنٛز؟ أکِس وحدہ لا شریک سٕنٛز۔ بہرحال، بہٕ اوسُس یہِ عرض کران، دُنیاہس منٛز چھِ واریاہ رِشتہٕ۔ یِمن رِشتن ہُنٛد کیٛاہ پزِ کرُن؟ لحاظ، شرعی حدوٗدن اندر۔ لیکن بٔڑۍ رِشتہٕ چھِ اَسہِ ترٛےٚ۔ گۄڈٕنیُک رِشتہٕ چھُ مےٚ تہٕ تۄہہِ سارنٕے پننِس رۄبس سۭتۍ، پننِس خالق، مالک، پالن ہارس سۭتۍ۔ سون خالق و مالک، سون معبوٗدِ برحق۔ أسۍ چھِ تسٕنٛدۍ گُناہ گار بندٕ، تسٕنٛدۍ مخلوٗق۔ اور اَسہِ نِش یہِ کینٛژھا چھُ، چھُ سورُے تس عظیٖم پروردگار سٕنٛز دین۔ اَمہِ رِشتُک پزِ کیٛاہ تھاوُن؟ ہمیشہِ خیال۔ تُہۍ وٕچھِو، کُنہِ جایہِ چھُ کانٛہہ سرکٲرۍ مُلٲزِم آسان یا پرٛایویٹ مُلٲزِم آسان، أمِس چھُ پانس کانٛہہ افسر آسان۔ بعض مرتبہ یُس یہِ ماتحت چھُ آسان، یہِ چھُ افسرس کھۄتہٕ زیادٕ قٲبِل آسان، زیادٕ پوٚرمُت لیوٚکھمُت۔ ہُہ چھُ آسان سیٖنیَر پانہٕ، تَوَے چھُ افسر سُہ، لیکن تعلیٖمی اعتبار چھُ یہِ ماتحت زیادٕ استعداد تھاوان، زیادٕ قٲبلیت تھاوان، ہُمِس کھۄتہٕ بٔڑ ڈگری۔ مگر اَمہِ باوجوٗد چھُ اَمیُک خیال تھاوان، ہُہ کیٛاہ چھُم؟ افسر۔ تٔمۍ سٕنٛز افسری ہُنٛد چھُ خیال تھاوان۔ تٔمۍ سٕنٛز مرضی خلاف چھُنہٕ ہٮ۪کان کٔرِتھ، حالانکہ أمۍ سُے ہیوٗ اِنسان چھُ، بلکہِ پوٚرمُت لیوٚکھمُت أمِس کھۄتہٕ کم، مگر افسر چھُ، افسری ہُنٛد لحاظ چھُس۔ لیکن اتھ برعکس خدایہِ وحدہ لا شریک، ہاے، تسُنٛد کوتاہ چھِ أسۍ خیال تھاوان۔ پرٛٮ۪تھ کانٛہہ سونٛچ۔ اللہ فرماو، "وما قدروا الله حق قدره"۔ خۄداے سُنٛد یُس قدر شوٗبہِ ہے، سُہ قدر کٔر نہٕ بندو۔ "وما قدروا الله حق قدره والأرض جميعا قبضته يوم القيامة"۔ حالانکہ تسٕنٛز شان چھُ، یہِ سورُے زٔمیٖن آسہِ قیامتُک دۄہ تسٕنٛز مۄٹھِ منٛز۔ "والسماوات مطويات بيمينه"، سٲری آسمان تسٕنٛز دٔچھنِس اَتھس ؤلِتھ۔ یہِ مۄٹھِ منٛز سورُے زٔمیٖن آسُن اور آسمان اَتھس ؤلِتھ آسٕنۍ، یہِ چھُ متشابہات۔ اَسہِ چھُ اَتھ پٮ۪ٹھ ایٖمان۔ اَمِچ کیفیت کیٛاہ آسہِ، سُہ زانہِ خۄداے وحدہ۔ لیکن تسٕنٛز شان چھِ سٮ۪ٹھاہ تھٔز تہٕ بُلند۔ توے پزِ ہمیشہِ خۄداے سٕنٛدِ خۄدا آسنُک، رۄب سٕنٛدِ رۄب آسنُک کیٛاہ تھاوُن؟ خیال۔ خاص کر اَمہِ وجہ کہِ أسۍ چھِ پرٛٮ۪تھ اعتبار تسٕنٛدِ ورٲے چلی نہٕ۔ کُس کس چلہِ؟ اکھ سیکنڈ ہٮ۪کو نہٕ تس ورٲے زِندٕ روٗزِتھ۔ أکِس أکِس زندگی ہٕنٛدِس شاہس منٛز چھِ أسۍ تس وحدہ لا شریک سٕنٛدِ قدرتٕکۍ محتاج، قدرتٕکۍ محتاج، تسٕنٛدِ مشیتٕکۍ محتاج، تسٕنٛدِ ارادٕکۍ محتاج۔ توے چھُ خۄداے سٕنٛز شان، اللہ الصمد، سٲری تس سٕنٛدۍ محتاج۔ اور سُہ چھُنہٕ محتاج۔ انبیاء و اولیاء محتاج او، سٲری انبیاء، تمام اولیاء، اور یُس تہِ کانٛہہ ماسوی اللہ چھُ، سٲری تس وحدہ لا شریک سٕنٛدۍ محتاج۔ اور سُہ وحدہ لا شریک چھُنہٕ کُنہِ معاملس منٛز کٲنٛسہِ ہُنٛد محتاج۔ توے گژھِ نہٕ بندٕ سوٗنٛچِتھ تہِ ہٮ۪کُن کہِ خۄدایَس نِش گژھِ خۄدا نخواستہ بُتھ پھیُر، اللہ تعالیٰ بچٲیِن۔ اکھ گوٚو عقیٖدٕ اعتبار اور بیٚیہِ گوٚو عملن۔ عملن چھُ اللہ تعالیٰ کٔرِنۍ یہِ وَنُن معاف، خبر بُتھِ پھِرِ ما چھُ۔ بُتھِ پھِریُک مطلب کیٛاہ گوٚو؟ خۄدا صٲب چھُ بُلاوان، مےٚ پَزِ یوکُن یُن، مگر بہٕ چھُس بُتھ ہوکُن ژَلان۔ ٲخرَتس منٛز یہِ کینٛژھا گژھِ، تہِ گژھِ، دُنیاہَس منٛز تہِ چھُ خطراتٕے خطرات۔ فرموو، "ومن اعرض عن ذکری"، ییٚمۍ میانہِ یادٕ نِش بُتھ پھیُر، اعراض کوٚر، ٲخرَتس منٛز یہِ کیٛاہ، سُہ گوٚو ٲسۍتھٕے، "فإن لہ معیشۃ ضنکا"، دُنیاہسٕے منٛز بے چینی، بے قرٲری ہٕنٛز زندگی۔ کُنہِ چھُس نہٕ چین سکوٗن، مال دولت، عزت، سورُے کینٛہہ آسنہٕ باوجوٗد، مگر چین سکوٗن چھُس نہٕ، تِکیٛازِ أمۍ چھُ بُتھ پھیُرمُت۔ چین سکوٗن چھُ تیٚلہِ، ییٚلہِ پرٛٮ۪تھ ساتہٕ رُخ کَس کُن آسہِ؟ خۄدایَس کُن۔ الذین آمنوا تطمئن قلوبہم بذکر اللہ۔ یِم ایمان وٲلۍ چھِ، تِمن چھُنہٕ بُتھ پھِرِتھ چین میلان کینٛہہ، بلکہِ رۄبس کُن رُخ کٔرِتھ، خۄداے سٕنٛدِ یاد سۭتۍ۔ کُنہِ ساتہٕ یاد بصورتِ نماز، کُنہِ ساتہٕ یاد بصورتِ تلاوت، کُنہِ ساتہٕ یاد بصورتِ ذکر، کُنہِ ساتہٕ یاد بصورتِ دعا، اور پرٛٮ۪تھ ساتہٕ یاد بصورتِ تقوی، یاد بصورتِ شرم و حیا، یاد بصورتِ خوفِ خدا، یاد بصورتِ پنُن پان حرام نِش بچٲیِتھ، یاد پننٮ۪ن أچھن رٲچھ کٔرِتھ، یاد پنُن پان غلط کامیو نِش بچٲیِتھ۔ توے یُس مےٚ حدیث پاک پوٚر، اتھ منٛز چھُ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ارشاد فرماوان، "ذاق طعم الایمان"، ایمانُک لذت، ایمانٕچ حلاوت تہٕ ایمانُک مٹھاس کس میوٗل؟ فرماوان، "من رضی باللہ ربا"، یُس خۄداے سٕنٛدِ رۄب آسنس پٮ۪ٹھ کیٛاہ آسہِ؟ رٲضۍ آسہِ، خۄش۔ اکھ گوٚو اللہ تعالیٰ رۄب مانُن، اور بیٛاکھ گوٚو اللہ تعالیٰ سٕنٛدِ رۄب آسنس پٮ۪ٹھ کیٛاہ آسُن؟ خۄش آسُن۔ صرف مانُن چھُنہٕ کٲفی، بلکہِ خۄش آسُن۔ اکھ گوٚو امام صٲب پنُن امام مانُن، اور بیٛاکھ گوٚو امام صٲبنِس امام آسنس پٮ۪ٹھ کیٛاہ آسُن؟ خۄش آسُن۔ بعض مرتبہ چھُ أمِس امام مانان، تِکیٛازِ نماز چھُ نا پتہٕ کنہِ پران، ییٚلہِ نماز پٔر تہٕ امام مانونٕے۔ لیکن کُنہِ ساتہٕ چھُنہٕ أمۍ سُنٛد امام آسُن خۄش کران، مثلاً أمِس چھُنہٕ تَگان قرآن پرُن کینٛہہ، ییٚلہِ کہِ امام سٕنٛز گۄڈٕنِچ خوٗبی کیٛاہ پزِ وٕچھِنۍ؟ قرآن۔ باقی واز چھُسا تگان، تقریر چھُسا تگان، وغیرہ باقی چیٖز چھُسا تگان، سُہ گوٚو پتہٕ۔ گۄڈٕنیتھ وٕچھوس قرآن۔ اگر نہٕ قرآن اوسُس تگان، پتہٕ تٔگۍ تہٕ سورُے کینٛہہ، کم از کم امامتس لگہِ نہٕ۔ أسۍ چھِ امامس سورُے کینٛہہ وٕچھان، مگر قرآن چھِس نہٕ وٕچھان۔ ییٚلہِ کہِ امام الانبیاء حضرت محمد عربی علیہ السلام ارشاد فرماو، "لیؤمکم اقرأکم"، تُہنٛز امامت کرِ سُہ یُس قرآنُک زیادٕ مٲہِر آسہِ۔ تہٕ اکھ گوٚو امام صٲب امام مانُن، اور بیٚیہِ گوٚو امام صٲبنِس امام آسنہٕ پٮ۪ٹھ کیٛاہ آسُن؟ خۄش آسُن۔ یِتھے کٔنۍ اکھ گوٚو اللہ رۄب مانُن، اور بیٛاکھ گوٚو اللہ تعالیٰ سٕنٛدِ رۄب آسنہٕ پٮ۪ٹھ کیٛاہ آسُن؟ خۄش آسُن۔ یِتھ کٔنۍ مٲلِس ماجہِ ہُنٛد مول موج آسنَس پٮ۪ٹھ خۄش، اُستاد سٕنٛدِس اُستاد آسنَس پٮ۪ٹھ خۄش، وغیرہ وغیرہ۔ ساروی منٛز زیادٕ خۄش گژھِ آسُن اَتھ کَتھِ پٮ۪ٹھ کہِ اللہ چھُم رۄب۔ اگر سورُے کینٛہہ آسٮ۪م، مگر اللہ رۄب آسٮ۪م نہٕ، واللہ کُنی لگہِ نہٕ کینٛہہ۔ اگر کِہیٖنۍ چھُنہٕ، مگر اللہ چھُم رۄب، واللہ سورُے کینٛہہ۔ خۄدایَس ورٲے چلی نہٕ۔ چلیا؟ سُہ وٕنکیٚنَس تہِ تَسٕنٛز قُدرت اَسہِ منٛز کار فرما۔ بہٕ چھُس کَتھ کَران، مےٚ چھُ شاہ نِنُک تہٕ ترٛاونُک سلسلہٕ مُسلسل جٲری۔ کۭژاہ بٔڑ نعمت چھِ۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ خۄدا نخواستہ آکسیجنٕچ کٔمی چھِ آسان، اوس نا منٛز کورونا وغیرہ، اللہ تعالیٰ کٔرِنۍ سارنٕے عافیتُک معاملہٕ۔ ییٚمہِ ساتہٕ آکسیجنٕچ لیول ڈاوُن چھِ گژھان، کم گژھان، پتہٕ چھِ یِوان قدر، یہِ آکسیجن چھُ کیٛاہ۔ اگر کٲنٛسہِ آکسیجن مِشیٖن دِژ رٮ۪تس دۄن رٮ۪تن خٲطرٕ، پوٗرٕ زندگی چھِ یاد روزان، ہے، فلاں وقتہٕ ٲس مےٚ آکسیجنٕچ کٔمی، أمۍ دیُت مےٚ بِچٲرۍ آکسیجن سِلینڈر مُفت۔ مِشیٖن ہُنٛد کوٚرنم انتظام أکِس رٮ۪تس۔ لیکن یہِ رۄبِ کائناتن چھُ تیوٗتاہ آکسیجن فراہم تھوٚومُت۔ ہُہ آکسیجن نِنہٕ خٲطرٕ ٲس پٮ۪وان بنٛد کرُن۔ اللہ تعالیٰ کَرِ مےٚ سۭتۍ، تۄہہِ سۭتۍ عافیتُک معاملہٕ۔ ییٚتہِ چھُنہٕ کِہیٖنۍ پٮ۪وان کرُن، پانے پکان۔ تہٕ رضیت باللہ ربا۔ توے چھِنا أسۍ پران، اور پرُن تہِ گژھِ۔ رضیت، بہٕ چھُس خۄش اللہ تعالیٰ سٕنٛز کیٛاہ آسنَس پٮ۪ٹھ؟ رۄب آسنَس پٮ۪ٹھ۔ اکھ گوٚو زِو وَنُن، وَنان گژھِ، ہمیشہِ گژھِ یہِ ورد تھاوُن۔ یِم مُبارک الفاظ چھِ ٹٲٹھۍ پیغمبر علیہ السلامو تعلیٖم فرمٲومٕتۍ کہِ صبح شام پزِ پرٛٮ۪تھ ایمان وٲلِس بندس، بندی، لۄکٹِس بٔڑِس عادت بناوُن، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ بہٕ چھُس خۄش اللہ تعالیٰ سٕنٛز رۄب آسنَس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ یہِ وَنہِ نا، رضیت باللہ ربا، اَتھ چھُ سٔنِتھ وَنُن۔ اَکھ گوٚو زِو وَنُن پیٚٹھۍ پیٚٹھی، اور بیٚیہِ گوٚو دِلچو گہرٲیو سان وَنُن، رضیت باللہ ربا، بہٕ چھُس خۄش خۄداے سٕنٛدِس رۄب آسنَس پٮ۪ٹھ۔ اور پَتہٕ گوٚو عملہِ تہِ ہاوُن۔ کیٛاہ مطلب؟ سُہ اللہ یُس اَسہِ رۄب مون، بحیثیت رۄب، ییٚلہِ تہِ تَسُنٛد کانٛہہ آرڈر آسہِ، حُکُم آسہِ، یہِ حُکُم چھُ خوشی خوشی بجا اَنُن۔ مثلاً صُبحٲے چھِ مَستہِ نِندرِ منٛز، بستر چھُ گرم، نیٚبٕرۍ چھِ سردی، خۄداے سُنٛد آرڈر آو بحیثیت رۄب، حی علی الصلاۃ، حی علی الفلاح، الصلاۃ خیر من النوم۔ اَتہِ چھُ عملن ہاوُن کہِ خۄدایَن بحیثیت رۄب یُس مےٚ آرڈر دیُت، بہٕ چھُس عملن اَتھ پٮ۪ٹھ خۄش۔ وَنان زیٚوِ ووٚنُن، دِلس منٛز تہِ آسٮ۪س، مگر عملن کٔرٕن تَتھ۔ یہِ چھُنہٕ مُسلمانس شوٗبان۔ تیٚلہِ چھِ أمِس زٮ۪و کیٛاہ تام تہٕ عمل کیٛاہ تام۔ کوتاہ تہِ آرام دہ بستر ٲسۍتن، مگر رۄب سٕنٛدِس حُکمس مُقابلہٕ چھُنہٕ اَتھ۔ وقتی طور رۄب سٕنٛدِس رۄب آسنُک خیال کوٚر، یہِ آرام دہ بستر ترٛوو۔ اللہ تعالیٰ کرِ ییٚتہِ تہِ سکوٗنٕچ زندگی عطا، اور ٲخرس منٛز چھُ سکوٗنٕے سکوٗن، اطمینانٕے اطمینان، چینٕے چین۔ اللہ تعالیٰ کٔرِن پوٗرٕ اُمتس نصیب۔ یہِ چھِ عارضی زندگی۔ اصل سکوٗن، اصل آرام، اصل راحت، سُہ چھُ مرنہٕ پتہٕ۔ اور سُہ میلہِ تیٚلی، ییٚلہِ یِمن ترٛٮ۪ن رِشتن ہُنٛد دُنیاہس منٛز کیٛاہ تھاوو؟ خیال۔ تہٕ رضیت باللہ ربا، بہٕ چھُس خۄش اللہ تعالیٰ سٕنٛز کیٛاہ آسنَس پٮ۪ٹھ؟ تہٕ اَکھ گوٚو زیٚوِ وَنُن۔ تَوَے چھُ حدیث پاکَس منٛز، یُس صُبح شامَس ترٛیٚیہِ لَٹہِ اَمیُک ورد تھایہِ، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ دَپان، توٚتام مَرِ نہٕ کینٛہہ، یوٚتام نہٕ رۄب رٲضۍ کَرٮ۪س، خۄش کَرٮ۪س، انشاءاللہ۔ اس لیے پَزِ اَمیُک ورد تھاوُن۔ اور ییٚمہِ ساتہٕ ورد تھوو، صرف زیٚوِ نہٕ، بلکہِ دِلہٕ سۭتۍ تہِ ووٚن۔ اَمہِ کِس معنیَس منٛز سَنیو اور گہرٲیی منٛز، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ تہٕ گۄڈٕنیُک رِشتہٕ چھُ کَس سۭتۍ اَسہِ؟ اللہ تعالیٰ سۭتۍ۔ أسۍ چھِ پرٛٮ۪تھ اعتبار تَس سٕنٛدۍ محتاج۔ تٔمی کٔرۍ پٲدٕ، بنٲیِن کَتھ۔ اُفو۔ قرآنِ پاکُک حُکُم چھُ خۄداے سُنٛد، فَلْيَنْظُرِ الْإِنسَانُ مِمَّ خُلِقَ۔ یِتھ کٔنۍ خۄداے سُنٛد حُکُم چھُ، نماز، روزٕ، تلاوت، ذِکِر، صدقہٕ وغیرہ، یِتھَے کٔنۍ چھُ خۄداے حُکُم، "فَلْيَنْظُرِ الْإِنسَانُ مِمَّ خُلِقَ"۔ اِنسان سٔنِن، یہِ کَمہِ چیٖزٕ منٛز آو پٲدٕ کرنہٕ؟ اکھ گنٛدٕ ناپاک قطرٕ۔ زیوِ پٮ۪ٹھ ناو اَنُن چھُ بعض مرتبہ انقباضُک ذٔریعہٕ بنان۔ مگر خۄداے سٕنٛز عظیٖم کاریٖگری تہٕ قۄدرت، أتھۍ گنٛدٕ ناپاک قطرس کیُتھ خوٗبصوٗرت اِنسان بنووُن۔ "لقد خلقنا الانسان فی احسن"۔ کم خوٗبصوٗرت أچھ، ماشاء اللہ، خوٗبصوٗرت رویہِ، خوٗبصوٗرت وُٹھ، خوٗبصوٗرت زٮ۪و۔ "الم نجعل لہ عینین"، کیٛاہ اَسہِ بنایہِ أمِس اِنسان زٕ چشمہٕ؟ "ولسانا وشفتین"، زٮ۪و تہٕ بیٚیہِ نۄم خوٗبصوٗرت وُٹھ، خوٗبصوٗرت اَتھٕ۔ کُنہِ ساتہٕ گژھِ اِنسان سَنُن خۄداے سٕنٛز کاریٖگری، خۄداے سٕنٛدِس قُدرتس۔ آسمانس سَنیو کُنہِ ساتہٕ، اللہ اکبر، سُہ وحدہ لا شریٖک، ییٚمۍ یوٗتاہ بوٚڑ آسمان۔ کٔژ پور؟ ستھ۔ تُہۍ وٕچھِو، مسجد چھِ کٔژ تام بے کٔژ تام لۄکٕٹ، توتہِ چھِ زٕ کالم۔ یوٗتاہ بوٚڑ آسمان، کُنہِ قٕسمُک کانٛہہ کالم والم، پِلر، کِہیٖنۍ نہٕ۔ اور اَکُے نہٕ کہِ کۭتیٛاہ؟ ییٚتہِ چھِ مسجد 10، 12، 15 فُٹ ٲسۍتن۔ یُس یہِ خۄدٲیی آسمان چھُ، اکھ اکھ پور چھُ 500 ؤریِچ مسافت۔ اَکہِ آسمان پٮ۪ٹھ بیٚکِس آسمانس 500 ؤری، پتہٕ دوٚیِم آسمان بیٚیہِ 500، ترٛیٚیِم آسمان بیٚیہِ 500، گٔے ستھ۔ پتہٕ گوٚو عرش بیٚیہِ 500، پتہٕ گٔے کُرسی۔ اللہ اکبر، اللہ اکبر۔ یہِ زٔمیٖن۔ تَوَے چھُ قرآنِ پاک فرمان، "افلا ینظرون الی الابل کیف خلقت"۔ لوٗکھ چھِنہ وٕچھان اوٗنٹَس کُن، کیف خلقت۔ عربن منٛز چوٗنٛکہِ اوٗنٹ اوس، اَسہِ خٲطرٕ باقٕے جانور، گٲو سَنو، دۄد چھِ چٮ۪وان دۄہَے، مگر سَنُن یہِ آو کَپٲرۍ؟ حالانکہ قرآنِ پاکُے حُکُم چھُ، "فلینظر الانسان الی طعامہ"، پننِس کھٮ۪نَس چٮ۪نَس سَنہِ۔ بٕڑے دۄد چٮ۪وان چٮ۪وان، مگر یہِ آو کپٲرۍ؟ قرآنِ پاک فرمان، "وَإِنَّ لَكُمْ فِي الْأَنْعَامِ لَعِبْرَةً"۔ تۄہہِ خٲطرٕ چھُ جانورن اندر، چاروایَن اندر نصیحت۔ "نُسْقِيكُمْ مِمَّا فِي بُطُونِهِ مِنْ بَيْنِ فَرْثٍ وَدَمٍ لَبَنًا خَالِصًا"۔ "نُسْقِيكُمْ مِمَّا فِي بُطُونِهَا"، أمۍ سٕنٛزِ یٔڈ منٛز چھُ أسۍ تۄہہِ خالص دۄد، یُس خوٗنہٕ مٔنٛزۍ، اور مِن بَینِ فَرْثٍ وَدَمٍ، یعنی گُہہ تہٕ بیٚیہِ خوٗن، اَمہِ منٛز چھُ دۄد نیران، لَبَنًا خَالِصًا، بالکل خالص، نہٕ خوٗنُک کانٛہہ شایبہٕ اور نہٕ باقٕے گندگی ہُنٛد کانٛہہ، سَائِغًا لِلشَّارِبِينَ۔ کوینٹل واد دۄد چیوٚو، مگر سنے نہٕ زانٛہہ۔ یُس أمِس گٲو اندر یہِ دۄد اللہ تعالیٰ ہن پٲدٕ کوٚر، یہِ کٕہٕنٛدِ خٲطرٕ کوٚرُن؟ سانہِ خٲطرٕ، تُہنٛدِ خٲطرٕ، بلکہِ یہِ کیٛاہ سا یَتھ کائناتس منٛز چھُ، یہِ سورُے اللہ تعالیٰ ہن میانہِ خٲطرٕ تہٕ تُہنٛدِ خٲطرٕ تھوٚومُت۔ اور بٔڑۍ بٔڑۍ جانور کٔرِن اَسہِ نِش مسخر۔ چھُ گاو بِچٲر، عمر رشید خاتوٗن چھِ أمِس گٲو تھپھ ہن کران، سُہ چھُ بِچٲر ژھۄپ کٔرِتھ بیٚہوان۔ یہِ چھُنہٕ أمِس زنانہِ ہُنٛد کمال، یہِ چھُ خۄدایَن تھوٚومُت مسخر کٔرِتھ أمِس اِنسانَس خٲطرٕ۔ رضیت باللہ ربا، بہٕ چھُس رٲضۍ تہٕ خۄش خۄداے سٕنٛدِس رۄبَس۔ وبالاسلام دینا، کوتاہ اَسہِ پٮ۪ٹھ خۄداے سُنٛد کرم احسان، اسلام ہیوٗ مقدس دیٖن کوٚرُن عطا۔ اللہ اکبر۔ اللہ تعالیٰ ٲسِن اسلامس پٮ۪ٹھ قٲیِم، دیٖنس پٮ۪ٹھ قٲیِم، ایٖمانس پٮ۪ٹھ قٲیِم۔ کۭتیٛاہ بٔڑۍ بٔڑۍ بظٲہِر عقل مند اور نہ معلوم کیٛاہ کیٛاہ کرتب ہاوَن وٲلۍ، مگر کس برونٛٹھ کَنہِ جھُکان؟ الامان، الحفیظ۔ او کیٛاہ کیٛاہ من گھڑت چیٖز پانے مخترع۔ تتھ مذہبٕچ شکل۔ ربن کوٚر اَسہِ عظیٖم الشان دیٖن عطا۔ ان الدین عند اللہ الاسلام۔ خۄدایس نزدیٖک قٲبلِ قبوٗل دیٖن صرف اور صرف۔ ومن یبتغ غیر الاسلام دینا فلن یقبل منہ۔ یُس اسلام ورٲے کانٛہہ تہِ دیٖن تلاش کرِ، اختیار کرِ، فلن یقبل منہ، بالکل نہٕ قبوٗل۔ وہو فی الآخرۃ من الخاسرین۔ الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام۔ اللہ تعالیٰ، مےٚ کوٚر تۄہہِ خٲطرٕ پسنٛد اسلام باعتبارِ دیٖن۔ ییٚلہِ رۄبن اَسہِ خٲطرٕ اسلام باعتبارِ دیٖن پسنٛد کوٚر، اَسہِ تہِ پزِ پننہِ خٲطرٕ کیٛاہ کرُن؟ یہِ پسنٛد۔ اور امہِ پسنٛدیٖدگی ہُنٛد اظہار تہِ کرُن۔ وبالاسلام دینا۔ زیوِ سۭتۍ ونان، بہٕ چھُس خۄش اتھ کتھِ پٮ۪ٹھ کہِ اسلام چھُ میون، اگر مےٚ سورُے کینٛہہ آسہِ، لیکن العیاذ باللہ، العیاذ باللہ، اسلام آسٮ۪م نہٕ دیٖن کینٛہہ، واللہ، واللہ، کانٛہہ حیثیتٕے چھِنہٕ أمِس۔ اور اگر مےٚ نِش کِہیٖنۍ چھُنہٕ، مگر اسلام ہیوٗ مُقدس دیٖن کوٚرنم اللہ تعالیٰ عطا، واللہ ثم واللہ سورُے کینٛہہ چھُ۔ وبالاسلام دینا، زیوِ تہِ وَنُن اور أنٛدری خۄش آسُن، بہٕ کوٗتاہ خۄش قسمت اوسُس کہِ رۄبن کوٚر مےٚ اسلام ہیوٗ دیٖن عطا۔ اتھ منٛز چھِنہٕ میٲنۍ اور تُہنٛز تگن گٔری کینٛہہ، یہِ چھُ خۄداے سٕنٛز دین۔ وما کان لنفس ان تؤمن الا باذن اللہ۔ خۄداے سٕنٛدِ یژھنہٕ ورٲے ہیٚکہِ نہٕ کٕہٕنۍ تہِ ایمان أنِتھ۔ خواجہ ابو طالب، امام الانبیاء، حضرت محمد عربی علیہ السلام چچہِ باب صٲب، یِمو پیغمبر صٲبس تیوٗتاہ ساتھ دیُتُکھ، اللہ اکبر، تِمن حالاتن منٛز یہِ سورُے مکہ اور سٲری اہل مکہ کیٛاہ ٲسۍ؟ دُشمن۔ ابو طالبن دیُت بھرپوٗر ساتھ، ڈوٚکھ بنیٛاو۔ سٲری پیغمبر صٲبٕنۍ زندگی، مُقدس زندگی ٲسٕکھ رٔچھمٕتۍ ٲسِکھ۔ ییٚلہِ عبدالمطلبس تہِ انتقال گوٚو، تٔتھۍ پیغمبر سٕنٛدِ جدِ، یِم والد صٲبٕنۍ باب صٲب ٲسۍ، اَمہِ پتہٕ یُس پرورش کٔر ٹٲٹھِس پیغمبر علیہ السلامس، سُہ کٕمو کوٚر؟ اَمی ابو طالبن۔ اور ییٚلہِ نبوت اللہ تعالیٰ ہن عطا کٔر، بھرپوٗر ساتھ دیُت خواجہ ابو طالبن پوٗرٕ زندگی۔ ٹوٹھ پیغمبر ٲسۍ یژھٲنی پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ کہِ سٲری گٔژھۍ ایمان وٲلۍ گژھٕنۍ، سٲری گٔژھۍ نارِ جہنم نِش بچٕنۍ۔ پننِس چچہِ باب صٲبُن اوسُکھ زیادَے خیال، بیٚیہِ سُہ چچہِ باب صٲب ییٚمۍ مُکمل وفادٲری کٔر، ساتھ دیُت دُنیٲوی اعتبار۔ پتہٕ ییٚلہِ بٮ۪مار گٔے، ٹوٹھ پیغمبر علیہ السلام تِمو اوٚن تشریٖف اور فرمووُکھ، چچا جان، اَسہِ کَنسٕے منٛز پَر تہٕ کلمہٕ، اَمہِ کہِ برکت کَرے بہٕ سُفٲرِش۔ لیکن رۄبَس اوس نہٕ منظوٗر۔ اللہ اکبر۔ تُہۍ سوٗنٛچِو، ٹٲٹھِس پیغمبر سٕنٛز چاہت، ٹوٹھ پیغمبر دعوت پیش کران، اللہ اکبر۔ کٲنٛسہِ معاندس نہٕ کینٛہہ، بلکہِ پننِس ہمدردس، لیکن خۄداے سٕنٛز مشیت۔ اللہ اکبر۔ ایمان میوٗل نہٕ۔ آیت گٔے نٲزِل، انک لا تہدی من احببت۔ ہے پیغمبر، یس تُہۍ یژھِو ہدایت نہٕ، ولکن اللہ یہدی من یشاء۔ خدا یس یژھِ تس دی ہدایت۔ یہِ چھُ اسلام، رۄبن اَسہِ دیٖن عطا کوٚر۔ یہِ چھَنہٕ میٛٲنۍ تہٕ تُہٕنٛز تگن گری، واللہ سورُے تس عظیٖم الشان پروردگار سُنٛد مےٚ پٮ۪ٹھ، تۄہہِ پٮ۪ٹھ، پوٗرٕ اُمتس پٮ۪ٹھ کرم۔ اللہ تعالیٰ پوشنٲیِن یہِ کرم، پوشنٲیِن یہِ کرم۔ زیوِ سۭتۍ اقرار کرُن اور بیٚیہِ اسلام ہیٚچھُن۔ تِکیٛازِ خۄداے سُنٛد حُکُم چھُ، یا ایھا الذین آمنوا ادخلوا فی السلم، اے ایمان والیو، اسلامس منٛز گٔژھِو پوٗرٕ پوٗرٕ دٲخل۔ تہٕ اسلامس منٛز پوٗرٕ پوٗرٕ دٲخل گژھنہٕ خٲطرٕ کیٛاہ چھُ؟ یہِ مُکمل اسلام ہیٚچھُن۔ أسۍ چھِ سورُے کینٛہہ ہیٚچھان، اگر ہیٚچھان چھِنہٕ تہٕ اسلام چھِنہٕ ہیٚچھان۔ تُہۍ وٕچھِو، دُنیا ہیٚچھنہٕ خٲطرٕ اور دُنیوی تعلیٖم ہیٚچھناونہٕ خٲطرٕ چھُ پرٛٮ۪تھ کانٛہہ مول موج فِکر مند۔ پننٮ۪ن لۄکٹہِ جگر بچن، بچن ہٕنٛدۍ 20 20 ؤری لگاوان۔ میون بچہٕ گوٚژھ دُنیوی تعلیٖم ہیٚچھُن، اَمہِ سۭتۍ کیٛاہ سا ہے روزگار میلٮ۪س۔ پتہٕ میلیا نہ میلیا، سُہ الگ مسلہٕ۔ حالانکہ بہٕ اوسُس أتۍ أکِس جایہِ چھُس عرض کران، یہِ تعلیٖم پرٕنۍ روزگار خٲطرٕ، یہِ چھِ تعلیٖم ہٕنٛز توہیٖن۔ تعلیٖم گژھِ کُنہِ بُلند مقصد خٲطرٕ آسٕنۍ، تھدِ مقصد خٲطرٕ۔ محض یٔڈ پالنہٕ خٲطرٕ۔ اگر یٔڈ ہُنٛد مسلہٕ آسہِ، یہِ ہیٚکہِ تعلیٖم ورٲے تہِ چٔلِتھ۔ چھےٚ نا؟ بہٕ اوسُس أتی عرض کران، یوٚتام نہٕ اِنسانَس تعلیٖم آسہِ، یہِ ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ مٔزوٗر، چھانہٕ کٲم، دٔسِل کٲم، کھارٕ کٲم، کُنہِ تہِ کارَس لاگُن لَگہِ۔ مگر ییٚلہِ ڈگری میج، وۄنۍ لَگہِ چھانہٕ کامہِ۔ یہِ چھُنا آرٕے مُشکِلٕے گژھِ، مٔزوٗرۍ ما کَرِ؟ اس لیے پٔرِو، پَرُن چھُ ضروٗری، مگر روزگار خٲطرٕ گژھِ نہٕ پَرُن۔ تَوَے یِم لوٗکھ روزگار خٲطرٕ پَران چھِنہ، تِمَن گژھِ روزگار آسُن۔ پَتہٕ حلال، حرام، جٲیِز، ناجٲیِز چھُنہٕ پَرواے آسان عموٗماً پَتہٕ۔ پَتہٕ پیٚیہِ تَن بیٚیہِ سُنٛد خوٗن کَڑُن۔ تُہۍ وٕچھِو، یِم سرکٲرۍ دفتر چھِ آسان، ییٚتہِ چھِ سٲری اکثر وٕنہِ تہِ دفترن منٛز مُسلمانٕے، مگر کانٛہہ کاغذ چھُنہٕ رِشوت ورٲے برونٛٹھ پکان۔ انا للہ و انا الیہ راجعون۔ وجہ کیٛاہ چھُ؟ ڈگری میج، عہدٕ میوٗل، منصب میوٗل، مگر زندگی منٛز چھُنہٕ دیٖن کینٛہہ۔ أسۍ ٲسۍ اوترٕ کتھ کران، یِمن کران چھِنہ آز یِمن برطرف ماسٹرن پاسٹرن، یِم نہٕ پرناوان چھِ کینٛہہ۔ تتہِ ؤنۍ سٲنۍ أکۍ دوستن، دوٚپُن، اکہِ حساب گوٚکھ ٹھیٖک۔ دوٚپُن، یوٚتام یِم پرٛایویٹ سکوٗلن منٛز پرناوان ٲسۍ، یہِ چھُنہ سخ یِیو۔ تِمن کیٛاہ نیت آسہِ، سُہ چھُ الگ۔ یعنی یِم ونن وول، تٔمۍ سُنٛد وننُک مطلب اوس، یِم ٲسۍ 4000 پٮ۪ٹھ پرناوان۔ کٔژن ساسن؟ 5000 پٮ۪ٹھ پرٛایویٹ، اور عٲلی شان ٲسۍ پرناوان۔ پتہٕ ییٚلہِ سرکٲرۍ مُلازمت میجِکھ، تہٕ 50، 50، 70 ساس چھِ نِوان، مگر پرناوان ورناوان چھِنہٕ کینٛہہ۔ اگر زندگی منٛز دیٖن آسہِ، پتہٕ سُہ سرکٲرۍ مُلٲزِم ٲسۍتن، پرٛایویٹ ٲسۍتن، أمِس چھُ پننہِ ذمہٕ دٲری احساس، مےٚ چھُ 6 گھنٹن تنخواہ۔ یہِ یی نہٕ صُبحٲے 10 بجہِ، 11 بجہِ کینٛہہ، یہِ یی نہٕ 4 بجہِ، 3 بجہِ، اکھ دِ مُکمل 6 گھنٹہٕ۔ اور بیٚیہِ کرِ پننہِ طرفہٕ پرناونُک حق ادا۔ ڈاکٹر آسہِ، یہِ تھایہِ نہٕ أمِس پرٛایویٹ علاج، فلاں جایہِ یی کلینکس پٮ۪ٹھ۔ یہِ کرِ حتی الامکان، أمِس گوٚژھ یہِ تہِ، یہِ چھُ غریٖب نفر، أمِس گوٚژھ ہسپتالے علاج گژھُن، میٲنِس کلینکس پٮ۪ٹھ گوٚژھ نہٕ، مگر سُہ کر؟ ییٚلہِ زندگی منٛز کیٛاہ آسہِ؟ توے اگر زندگی منٛز دیٖن آسہِ، تیٚلہِ چھُ عہدٕ تہِ مُبارک، ڈگری تہِ مُبارک، منصب تہِ مُبارک، مال تہِ مُبارک، دولت تہِ مُبارک، حُکم سورُے کینٛہہ مُبارک۔ لیکن اگر زندگی منٛز دیٖن اوس نہٕ، تیٚلہِ چھِ یِم سٲری چیٖز وبالِ جان، ییٚتہِ تہِ تہٕ پانس خٲطرٕ تہِ خطرٕ، بیٚین خٲطرٕ تہِ خطرٕ۔ بہرحال، یہِ آیہِ ضمنن کتھ۔ بہٕ اوسُس عرض کران کہِ دُنیوی تعلیٖم ہیٚچھنہٕ خٲطرٕ کۭژاہ چھِ أسۍ فِکر کران، مگر یہِ اسلام، یتھ پٮ۪ٹھ سانہِ دُنیوی زندگی ہُنٛد تہِ اصل مدار چھُ اور اُخروی زندگی ہُنٛد چھُے، یہِ ہیٚچھ ہاو نہٕ کینٛہہ۔ لا حول ولا قوة الا بالله۔ توے پزِ پرٛٮ۪تھ مُسلمانس دیٖن ہیٚچھُن۔ دیٖن ہیٚچھنٕچ اکھ صوٗرت گٔے، ماشاء اللہ، یِتھ کٔنۍ علماء چھِ۔ مفتی فاروق صٲبن دِتۍ بلال صٲبن خبر کۭتیاہ ؤری، ماشاء اللہ۔ اللہ تعالیٰ ہیٚنکھ مزید کٲم۔ اصل گوٚو یہِ، لیکن ظٲہِر کتھ چھِ، سٲری ہٮ۪کن نہٕ یہِ کٔرِتھ کینٛہہ۔ توے گوٚو، اکھ گوٚو دیٖن ہیٚچھُن، علم ہیٚچھُن، یوٗتاہ پانس تہِ لگہِ بکار، بیٚین تہِ لگہِ بکار۔ ییٚلہِ یہِ مفتی فاروق صٲبن پوٚر، پانس تہِ لوٚگُس بکار، ماشاء اللہ، پوٗرٕ ترٛالس چھُ کینٛہہ نتہٕ کینٛہہ فیض۔ اللہ تعالیٰ بڑٲیِن اتھ فیضس دۄہ کھۄتہٕ دۄہ، عام تہٕ تام کٔرِن یہِ فیض۔ اور بیٛاکھ گوٚو کم از کم پانس یوت ہیٚچھُن۔ اکھ گوٚو یوٗتاہ بوٚڑ مالدار بنُن کہِ پانس تہِ پوشہِ تہٕ بیٚین تہِ پوشہِ۔ اور بیٛاکھ گوٚو کم سے کم پانس یوت تہِ گژھِ نا آسُن۔ تہٕ مٲلی اعتبار چھِ أسۍ یوٗتاہ کمانٕچ فِکر کران، پانس یوت تہِ گوٚژھ آسُن، بیٚیہِ گوٚژھ ہُریمان آسُن۔ یہِ ہُریمان کتھ لگہِ، اتھ چھِنہٕ سنان کینٛہہ۔ حالانکہ اگر ہُریمان آسہِ اور جان نیت آسہِ، تتھ تہِ چھُ اجر۔ حدیث پاکس منٛز فرمو امام الانبیاء حضرت محمد عربی علیہ السلامو، "من طلب الدنيا حلالا"، یِم حلال طریقہٕ سان رۄپیہِ 10 زینہِ۔ کیازِ زینہِ؟ "استعفافا عن المسألة"۔ یہِ چھُ اَمہِ موٗجوٗب کماوان تاکہِ بیٚیِس برونٛٹھ کنہِ گوٚژھ نہٕ اَتھٕ پیوٚن دارُن کینٛہہ۔ "وسعيا على أهله"، اور بیٚیہِ چھِ اَمہِ خٲطرٕ رۄپیہِ 10 زینان حلال طریٖقہٕ سان تاکہِ اہل و عیال ضروٗرت تہِ گژھِ۔ "وتعطفا على جاره"، بیٚیہِ بیٚکِس تہِ لگہِ ہا بکار۔ "لقي الله تعالى وجهه مثل القمر يوم البدر"، یہِ کرِ رۄبس سۭتۍ مُلاقات اتھ حالس منٛز، أمۍ سُنٛد روے آسہِ 14مہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ روشن تہٕ تابان۔ لیکن اگر أسۍ یہِ دُنیا جمع کرنس کُن لوٚگ، مگر بس بکار لگہِ ہے نہٕ، کٲنٛسہِ۔ تَس خٲطرٕ کیٛاہ فرمان؟ ومن طلب الدنیا حلالا، یِم حلال طریٖقہٕ سانٕے ژھونٛڈ۔ مگر کیٛازِ ژھونٛڈُن؟ کیٛازِ کماو دۄہ راتھ دُنیا؟ فرمان مکاثرا، دۄہ راتھ مال بڑاونس کُن، مال بڑاونس کُن لوٚگمُت۔ مرائیا، ہاونہٕ خٲطرٕ، دِکھلاوا، بہٕ چھُسو یوٗتاہ بوٚڑ خۄش۔ مفاخرا، فخر کرنہٕ خٲطرٕ۔ لقی اللہ تعالی وہو علیہ غضبان، رۄبس سۭتۍ کرِ ملاقات اتھ حالس منٛز، خۄدا آسہِ أمِس پٮ۪ٹھ غضبناک، اللہ تعالیٰ بچٲیِن۔ تہٕ یِتھ کٔنۍ مروجہ تعلیٖم چھِ پرٕنۍ گژھِ، خوٗب گژھِ پرٕنۍ جوانن پوٗرٕ محنتہٕ سان، مگر جان بلند مقصد ذہنس منٛز تھٲیِتھ، صرف دُنوی لالچ نہٕ کینٛہہ۔ تہٕ یِتھے کٔنۍ چھُ اسلام ہیٚچھُن۔ تہٕ اکھ گوٚو اسلام تیوٗتاہ ہیٚچھُن، پانس تہِ پوشہِ تہٕ بیٚیہِ چھُ فرض کفایہ۔ اور بیٛاکھ گوٚو کم از کم تیوٗتاہ ہیٚچھُن، پانس گوٚژھ پوشُن۔ دیٖن چھُنہٕ اَسہِ پانس یوت تہِ آسان کینٛہہ، علم چھُنہٕ پانس یوت تہِ آسان کینٛہہ۔ تَوے یُس یہِ کِتابن ہُنٛد مُطالعہ چھُ، مُفتی فاروق صٲبو تھوٚو تۄہہِ اسوہ رسول اکرم صلی اللہ علیہ وسلم۔ اتھ منٛز آسن واریاہ ماشاء اللہ جان نمبرات۔ عام یِم مسابقہٕ چھِ آسان، مُقابلہٕ چھِ آسان، ہار تہٕ جیٖت آسان۔ مگر یُس یہِ دیٖنی اعتبار، مثلاً یِمو خۄش نصیٖب جوانو، بچو، بچیو اَمیُک مُطالعہ کوٚر، اَتہِ چھِنہٕ جیٖت تہٕ ہار، اَتہِ چھُ جیٖتٕے جیٖت۔ تِکیٛازِ پیغمبر صٲب علیہ السلام سیرت طیبہ اَکہِ لٹہِ اَسہِ برونٛٹھ کنہِ آیہِ، یہِ کۭژاہ بٔڑ سعادت چھِ۔ اللہ تعالیٰ پوشنٲوِن یہِ سعادت۔ اور یہِ چھُ اکھ ذٔریعہٕ اکھ۔ تَوے ییٚلہِ تہِ کانٛہہ ییٚتہِ کہِ طرفہٕ آسہِ نا نیران، اتھ منٛز گژھِ بھرپوٗر شرکت کرٕنۍ۔ اتھ منٛز دُنیوی اعتبار تہِ سکوٗن، اُخروی اعتبار تہِ سکوٗن۔ تہٕ بہرحال، وبالاسلام دینا، بہٕ چھُس رٲضۍ تہٕ خۄش اسلام کِس زیوِ تہِ ووٚن اور دِلس منٛز تہِ انتہا درجٕچ خوشی۔ بہٕ کوتاہ خۄش نصیٖب چھُس، بہٕ کتہِ انہٕ سُہ زبان، بہٕ کرٕ رۄب سُنٛد اتھ چیٖزس پٮ۪ٹھ شُکر ادا، تٔمۍ کوٚر مےٚ اسلام ہیوٗ مُقدس دیٖن عطا۔ اور عملاً تہِ ییٚمہِ ساتہٕ تہِ اسلامُک یُس حُکم آسہِ، آمنا وصدقنا، سرِ تسلیم خم ہے جو مزاجِ یار میں آئے۔ اور ترٛیٚیِم چیٖز کیٛاہ گوٚو؟ وبمحمد صلی اللہ علیہ وسلم نبیا، بہٕ چھُس خۄش حضرت محمد عربی صلی اللہ علیہ وسلم نبی تہٕ پیغمبر آسنس پٮ۪ٹھ۔ سٮ۪ٹھاہ عظیٖم خۄش نصیٖبی میٲنۍ تہٕ تُہنٛز۔ خاتم الانبیاء۔ یِہنٛدِس اُمتس منٛز کٔرۍ اللہ تعالیٰ ہن أسۍ بِلا طلب، اَسہِ مونٛگ نہٕ یورٕ کینٛہہ۔ بٔڑ بارٕ سعادت، بٔڑ بارٕ سعادت۔ تہٕ اتھ منٛز چھُ ییٚلہِ یہِ انسان پرِ، زیوِ تہِ ونُن بار بار اور خۄش آسُن قلبی اعتبار۔ اور پیغمبر علیہ السلامو بحیثیت پیغمبر، بحیثیت رسول یِم احکام دِتۍ اور یِم طریٖقہٕ زندگی گُزٲرِتھ ہٲوٕکھ اور رۄبن دیُت حُکم، اَمہِ چیٖزُک اعلان کوٚرُکھ کہِ تٔتھۍ پیغمبر سٕنٛز مُقدس تہٕ مُبارک زندگی، اتھ منٛز چھُ تۄہہِ خٲطرٕ بہتریٖن نموٗنہٕ۔ وۄنۍ ٲسۍ نا پران، اور کسی کو کیوں دیکھیں، کیٛاہ چھُ؟ کہ ہم کیا؟ کسی جانب کیوں جائیں، کسی اور کو کیوں دیکھیں؟ اَسہِ کَتھ چھُ دٔچھُن کھووُر وٕچھُن؟ اَسہِ کَتھ چھُ سٲری ٹٲٹھۍ پیغمبر علیہ السلام، تِہنٛز مُقدس سیٖرت، تِہنٛد عظیٖم اخلاق، تِہُنٛد بہتریٖن رہن سہن، وۄتھُن بِہُن، سُہ پرو۔ یُس یہِ اسوہ رسول اکرم چھُ صلی اللہ علیہ وسلم کِتاب ڈاکٹر عبدالحی صٲبٕنۍ رحمتہ اللہ علیہ، یہِ چھِ اَمی نیت پرٕنۍ کہِ پیغمبر صٲبُن گریلو زندگی کِتھ کٔنۍ ٲس، ازواج مطہراتن سۭتۍ کِتھ کٔنۍ ٲسۍ، لۄکٹٮ۪ن سۭتۍ کِتھ کٔنۍ ٲسۍ، صحابہٕ صٲبن سۭتۍ کِتھ کٔنۍ ٲسۍ، مہمانن سۭتۍ کیٛاہ معاملہٕ اوس، اندر گرس منٛز کیٛاہ معاملہٕ اوس۔ اَمہِ نیت پوٚر تاکہِ أتھۍ مُطابق کرٕ بہٕ پنٕنۍ زندگی گُزارنٕچ کوٗشش۔ ییٚلہِ انسان اَمہِ نیت پرِ، تِکیٛازِ حدیث پاکس منٛز چھُ، انما الاعمال بالنیات وانما لامرئ ما نویٰ، کہِ نیتُک، عملن ہُنٛد دارمدار کتھ پٮ۪ٹھ؟ نیتس پٮ۪ٹھ۔ وانما لامرئ ما نویٰ، اور انسانس میلہِ تی ییٚمِچ تٔمۍ کیٛاہ کٔر۔ اگر اَسہِ اسوہ رسول اکرم اَمہِ نیت پوٚر، انعام میلہِ، ہو سکتا ہے میلہِ، ہو سکتا ہے نہ میلہِ۔ لیکن اگر اَمہِ نیت پٔر کہِ انشاءاللہ یہِ کینٛژھا پرٕ، اتھ مُطابق گُزارٕ زندگی، انشاءاللہ زندگی گُزارٕنۍ گژھِ نصیٖب۔ توے چھِ میٲنۍ تمام تِمن نوجوانن یِمو مُطالعہ کوٚر، تِمن یہِ گُزٲرِش، وۄنۍ کٔرِو اَکہِ لٹہِ بیٚیہِ اتھ مُطالعہ۔ مگر کَمہِ نیت؟ کہِ انشاءاللہ یوٗتاہ میانہِ خٲطرٕ مُمکِن گژھِ، بہٕ کرٕ اتھ مُقدس اُسوس مُطابق پنٕنۍ زندگی اور پنُن رہن سہن بناونٕچ۔ اگر امہِ نیت مُطالعہ کرو، انشاءاللہ یہِ میلہِ۔ اور باقی حضرات یِمو نہٕ شرکت کوٚر، تِمن تہِ پزِ یہِ اسوہ رسول اکرم صلی اللہ علیہ وسلم ہیٚنۍ اور امیُک کیٛاہ کرُن؟ امی نیت۔ یِتھے کٔنۍ چھُس بہٕ جایہِ جایہِ عرض کران، حضرت مولانا منظور نعمانی رحمۃ اللہ ہٕنٛز کِتاب چھِ اسلام کیا ہے۔ خۄداے سُنٛد حُکُم چھُنا، ادخلوا فی السلم، اسلامس منٛز گٔژھِو پوٗرٕ پوٗرٕ دٲخل۔ یہِ اسلام چھُ کیٛاہ؟ اتھ خٲطرٕ چھِ ابتدٲیی کِتاب یُس پرٛٮ۪تھ جوانس بُزرگس پزِ پرٕنۍ، امی نیت کہِ مےٚ نِش یی مُکمل اسلامُک خُلاصہٕ۔ اسلام چھُ اکھ وسیع مفہوٗم، لیکن واریاہ حدس تام یی امیُک خُلاصہٕ اَسہِ برونٛٹھ کَنہِ۔ امی نیت پر اسلام کیا ہے، تاکہِ زانہٕ اور مانہٕ۔ تہٕ حدیث پاکس منٛز ونان، ذاق طعم الایمان، ایمانُک لذت، ایمانُک مزٕ اور ایمانٕچ حلاوت میٖج تس، یُس خۄش آسہِ خۄداے سٕنٛدِس رۄب آسنس اور اسلام کِس دیٖن آسنس اور حضرت محمد عربی علیہ السلام پیغمبر آسنس۔ امہِ پتہٕ میلہِ انسان، انشاءاللہ، ییٚمہِ ساتہٕ ایمٲنی حلاوت انسانس میٖج، ایمٲنی مِٹھاس، پتہٕ چھُ دُنیاہس منٛز مزٕ۔ نمازِ منٛز، اللہ اکبر، دِلٕے یژھِ نہٕ نماز نِش گژھِ الگ۔ ذِکِر کرِ، تِلاوت کرِ، مٲلِس ماجہِ سۭتۍ سلوٗک کرِ، وۄتھُن بیٚہُن پرٛٮ۪تھ چیٖزس منٛز آسہِ۔ تِکیازِ ییٚمہِ ساتہٕ یہِ پیغمبر صٲبٕنۍ زندگی اپنایہِ، خۄداے سٕنٛدِس رۄب آسنس پٮ۪ٹھ زیوِ تہِ اور دِلہٕ تہِ اور عملن تہِ رٲضۍ آسہِ، اسلام کِس دیٖن آسنس پٮ۪ٹھ، پیغمبر صٲبٕنِس پیغمبر آسنس پٮ۪ٹھ، تہٕ اللہ تعالیٰ کرِ أمِس سکوٗنٕچ زندگی عطا۔ یِتھ کٔنۍ قرآنِ پاکن فرمو، من عمل صالحا، ییٚمۍ تہِ رٕژ عمل کرِ، من ذکر او، چاہے مرد آسہِ یا، وہو مؤمن، بشرطیکہ کیٛاہ آسہِ، فلنحیینہ حیاتا طیبہ، عظیم الشان حیات طیبہ، پُر لطف زندگی کرو کتہِ عطا؟ دُنیاہسٕے منٛز، ٲخرتس منٛز گوٚو أتھۍ۔ اللہ تعالیٰ بنٲیِن یِم منتشر کتھن میانہِ خٲطرٕ تہِ، تُہنٛدِ خٲطرٕ تہِ ہدایتُک ذٔریعہٕ۔ یہِ کینٛژھا وننو، اتھ منٛز کانٛہہ سہو خطا گوٚو، اللہ تعالیٰ کَرِ پننہِ قدرت کہِ پاس معاف۔ اور خۄداے سٕنٛدِ یژھنہٕ سۭتۍ یُس کانٛہہ رٕژ کتھ وننہٕ آیہِ، اللہ تعالیٰ دِیِن ونن وٲلِس تہِ عمل کرنُک توفیق، بوزن والٮ۪ن تہِ عمل کرنُک توفیق۔ اللہ تعالیٰ بنٲیِن یہِ عزیز مجلس اسہِ سارنٕے خٲطرٕ پرٛٮ۪تھ اعتبار خٲر برکتُک ذٔریعہٕ۔